کوٗری، کیٛاہ دٔلیٖل؟ کوٗری، ہے، ووٚنمَے ہے زُو، کیٛاہ دٔلیٖل؟ خبر أمِس کیٛاہ کرٛٮ۪کھ ژٔجی نیٖرِتھ؟ اگر زندگٲنی ٲس، زِندٕ تھووُس خۄدایَن، صُبحَس گژھٕ بہٕ، صُبحَس کَرٕ بہٕ یہِ معلوٗم، یہِ عرفان ہے چھُ تہٕ چھُ کُس۔ چایہِ داما تہِ چیوٚو مےٚ، صُبحٕچہِ 10 تہِ بجے۔ بہٕ دِمَے نظر، حالہ کوٗر چھا شۄنٛگتھٕے کِنہٕ چھِ شۄنٛگتھٕے، کٔرِن یہِ حالس آرام۔ بہٕ دِمَے نظر دِتھ، یہِ عرفان چھُ کُس۔ السلام علیکم گوٚبرا۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ شُکر حظ۔ اَصٕل پٲٹھۍ چھِو حظ؟ شُکر۔ اے گوٚبرا، مےٚ اوس فون اکھ کَرُن۔ کر حظ ٲسۍ؟ اوترٕ بہٕ دِمے تیٚلہِ نمبر۔ تَلہٕ حظ یَتھ نمبرَس کر ژٕ فون۔ ٹھیٖک حظ چھُ۔ رَٹ حظ، گوٚو حظ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو حظ؟ شُکر الحمدللہ رب العالمین۔ ژٕ کَتہِ چھُکھ؟ بہٕ حظ یوٗرۍ، خٲرٕے چھا؟ اہن، یہِ ووٚنمَے حظ زُو، مےٚ ہا ووت واریاہ کال ژٕ ژھاران، مگر ژٕ چھَم نہٕ اَتھے لگان۔ خیریت چھا لالا؟ آ، خیریت چھُ۔ اچھا۔ وۄنۍ کَتہِ چھُکھ ژٕ؟ بہٕ چھُس یوٗرۍ، مےٚ اوس ییٚتہِ کامہِ رَژھا أکِس جایہِ۔ تہٕ ژٕ کَتہِ چھُکھ؟ بہٕ ہا چھُس گوٚبرا تٔتی، ییٚتٮ۪تھ تَمہِ دۄہ أسۍ سَمکھے نا۔ اچھا۔ اَتھ دُکانَس نِش۔ اچھا، پرٛار لال أتی، وَلہٕ ییٚکیٛاہ بہٕ واتہٕ، کینٛہہ چھُنہٕ۔ مہربٲنی کٔرِتھ جلدی جلدی یہِ تہٕ۔ ہے لالہٕ، کیٛاہ روز، مہربٲنی کٔرِتھ وَن۔ بہٕ ووتُس، مہ ہےٚ ٹٮ۪نشن، روز خۄش۔ اچھا، وَلہٕ وَلہٕ۔ اَدٕ سا، رَٹ گوٚبرا۔ رٔٹِو حظ یہِ پَنُن۔ خۄش روز ژٕ تہِ، بہٕ تہِ تھوتھس خۄش، ژٕ تہِ روز خۄش۔ أمۍ دوٚپُم نا ییٚتی بیٚہہ، بہٕ بیٚہمَے وۄنۍ 5 مِنٹ ییٚتی۔ کینٛہہ چھُنہٕ پَرواے۔ السلام علیکم۔ وعلیکم۔ لالا، ٹھیٖک پٲٹھۍ چھُکھا؟ اَصٕل پٲٹھۍ چھِو حظ؟ گرِ چھِوا سٲری ٹھیٖک؟ اکھ اکھ گوٚبرا، ییٚتی بیٚہمو نا أسۍ۔ ہے نہ حظ، کیٛاہ چھِ کران؟ مےٚ حظ ہوٹل یہِ کیٛاہ چھُ؟ یہِ چھُ میونُے ہوٹل۔ لال بابا گوٚو میونُے ہوٹل ییٚتٮ۪ن۔ أنٛدرٕ کَنہِ بِہِتھ چاے دما چیٚے ییٖتِس کالَس۔ ہتا گوٚبرا، مےٚ کَتہِ چھِ ییٖژ پَے؟ وَلہٕ حظ، أسۍ حظ کَرو أنٛدرٕ کَنہِ کَتھ۔ ییٖژ آسہِ ہے پَے، تیٚلہِ ہے بہٕ ڈایریکٹ اوٚتُے اَژٕ۔ ہے، وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ۔ وَلہٕ حظ، وَلہٕ حظ، وَلہٕ حظ۔ یِہوٚے گوٚو لالا میون ہوٹل۔ اَدٕ وَلہٕ ییٚتٮ۪تھ بیٚہمو۔ ہے، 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 لالا، اَتٮ۪ن ما بیٚہہ، کیٛاہ گٔے؟ کیٛازِ؟ ہے، مےٚ چھےٚ تھٲومٕژ تھکہٕ پٮ۪ٹھ ہُتٮ۪ن بَنٲیِتھ۔ ہتا یُس یور یِوان چھُ، سُہ چھُ تَتٮ۪ن آرام سان بیٚہوان۔ اچھا، پَکھ۔ پَکھ وَلا۔ بشیر احمدا۔ وَلا چایہِ زٕ کپ اَن اَتہِ۔ ہے گوٚبرٕ، وۄنۍ کیٛاہ ضروٗری اوس یوٚتَتھ کھَسُن؟ تا لالہٕ۔ لالا، تُل چاے، چیٚو چاے۔ چےٚ حظ چاے۔ ہتا گوٚبرا، چاے کَتھ کِژھ ٲسٕے ژےٚ اَنناوٕنۍ؟ سر، آز اوس مےٚ 10 دۄہ تۄہہِ فون کران۔ تُہۍ چھِو یِوان سُچ آف۔ ٲخٕر پَنُن کارُک تھٲیِو خیال، ییٚتہِ کوٗتاہ کَرو أسۍ؟ ہے، بوز بشیر صٲبا، مےٚ چھُ ژےٚ پٮ۪ٹھ یوٗتاہ بھروسہٕ، ژٕ کیٛازِ چھُکھ مےٚ یہِ تھوٚومُت؟ مےٚ نا چھُنہٕ کٕہٕنۍ ٹٮ۪نشن۔ مےٚ اوس تھوڑا پانَس پرٛابلِم رژھا، تَمہِ موٗجوٗب کھوٚتُس نہٕ بہٕ یور، نہ ہیوٚک مےٚ فون تُلِتھ۔ پُشراو خۄدایَس، مےٚ کُس ٹٮ۪نشن چھُ؟ مےٚ ژےٚ حوالہٕ ژےٚ یہِ سورُے کوٚرمُت۔ وۄتھ لَگَس بَلایہِ۔ اَدٕ حظ سر، کینٛہہ نہ حظ چھُنہٕ، مگر کارَس چھُنہ حظ آسان واتُن۔ ہے بشیر صٲب، مےٚ چھُکھ تھوٚومُت یَتھ جایہِ ژٕ، تہٕ مےٚ کُس ٹٮ۪نشن؟ مےٚ پُشراو خۄدایَس۔ دوٚپمَے ہا گوٚبرا، کیٛاہ وَنے ژےٚ بہٕ پَنٕنۍ سۭتۍ؟ تہٕ گوٚبرٕ، گَرَس منٛز ٲسٕم کوٗر۔ سۄے ٲس میٛٲنِس شٲٹھِس نَکھ دِتھ۔ سۄے ٲس میون گَرٕ چَلاوان۔ مگر گوٚبرٕ، مےٚ چھُ باسان، گوٚبرٕ سۄ بچم نہٕ کِہیٖنۍ۔ لالا، خیریتٕے چھا؟ تٔمِس کیٛاہ دٔلیٖل گٔے؟ پتہ گوٚبرٕ کیٛاہ ووٚن؟ مےٚ نہ چھُنہٕ فِکرے تران أمِس کٕہٕنٛز نظر لٔج۔ مگر گوٚبرٕ، مےٚ چھُ باسان، سۄ گٔژھ بچنی۔ ہے لالا، ہے تَلہٕ مہ وَد۔ ہے بہٕ ہا وَدَے زُو پَنُن۔ ٹھیٖک چھُنا سُہ؟ بہٕ اوسُس یَوٕ تٔمِس نِش 12 بجن رٲژ ہٕنٛزن تام۔ أتھۍ سۭتۍ ژوٚل تٔمِس نیٖرِتھ عرفان۔ ژےٚ کیٛاہ وَنَے بہٕ، مےٚ کیٛاہ چھُ تَمہِ ساتہٕ سَپدیومُت؟ لالا محمد، محمد، لالا ووٚنمَے زُو، محمد۔ مگر ژےٚ کیٛاہ وَنَے؟ وۄنۍ چھُنہٕ مےٚ پَے یہِ عرفان کُس چھُ۔ مےٚ آس وۄنۍ ژےٚ نِش اَمہِ موٗجوٗب۔ مےٚ دوٚپ، ییٚلہِ مےٚ مدد کَرِ تہٕ فلٲنۍ کَرِ۔ وۄنۍ کَرتا ژٕ معلوٗم یہِ عرفان چھُ تہٕ چھُ کُس؟ ہے لالا، مہ ہےٚ ٹٮ۪نشن۔ مےٚ پیٚیہِ نہٕ چانہِ موٗجوٗب کینٛہہ تہِ کَرُن۔ بہٕ ژھارن یہِ عرفان کُس چھُ۔ ہے پُشراو خۄدایَس، مہ ہےٚ ٹٮ۪نشن۔ سۄ گٔے چٲنۍ مہربٲنی۔ اگر ہے لالا، ژٕ کیٛاہ چھُکھ؟ ہے مہربٲنی مہ وَن لالا۔ میون خۄدایا کَرِ سٲری کینٛہہ نہ۔ بہٕ واتہٕ پانہٕ۔ کِنہٕ بہٕ ترٛاوَتھ گاڑِ منٛز لالا؟ ہے نا گوٚبرا، ووٚن مےٚ زُو۔ لاگ بوٗٹھ وارٕ وارٕ۔ فلکن ہا دیُتُم قسم، لالس تہٕ مےٚ نِش روٗزِ دوٗر۔ لالا، بہٕ تہِ کیٛاہ کرٕ؟ مےٚ چھُ تٔمۍ قسم دیُتمُت، بہٕ وَنَے ژےٚ سٲرٕے سچٲے لالا۔ ہاے ہاے، آب تہِ چھا کم سرد، کیٛاہ کرو؟ یہِ کوٗر ٲسٕم کران سورُے کینٛہہ گرس، سٲرٕے کٲم ٲسٕم تُلان۔ کیٛاہ کرٕ میانہِ خۄدایا، کرہس نا پننہِ یٲری۔ تیٚلہِ چھُ بہتر چایہِ کپ نیُن أمِس کورِ۔ آے خۄداے، آے خۄداے، کیٛاہ کرو؟ میٛٲنۍ کوٗری، وَلہٕ وۄتھ چےٚ چایہِ کپ، وۄتھ۔ بُتھ چھوٚل تہٕ ووٚنمَے زُو۔ کھس ہیوٚر پہن، کھس، کھس وارٕ وارٕ۔ آے خۄداے۔ رَٹھ سا، چےٚ سا چایہِ کپ میٛٲنۍ کوٗری۔ بَتہٕ تھوٚوُم لٲگِتھ رایسَس منٛز، سُہ تہِ گژھِ حالَس تیار۔ تہٕ مےٚ چھے کامہِ رژھے پوٗرۍ، بہٕ یِمَے حالَس اورٕ پھیٖرِتھ۔ تہٕ ژٕ چےٚ چایہِ کپ، غم ہیٚزِ نہٕ ژٕ کٕہٕنۍ۔ یِنہٕ ژٕ دِلَس پٮ۪ٹھ کانٛہہ بار ہٮ۪کھ، ووٚنمَس زُو۔ ژٕ مہٕ بامبر، ژٕ گژھکھ، ژےٚ کٔری میون خۄداے واریاہ اَصٕل۔ تَمہِ کھۄتہٕ گژھکھ ژٕ پرٛانہِ کھۄتہٕ اَصٕل۔ ژٕ مہٕ بامبر، یِنہٕ ژٕ بامبرکھ، بہٕ یِمَے اورٕ حالَس پھیٖرِتھ، ژٕ چےٚ ژٕ یوٗت کال چاے کپ۔ اَدٕ سا بیٚہہ، ووٚنمَس زُو۔ واے خۄداے، کیٛاہ کَرو؟ واریاہ ٹٮ۪نشن روٗد مےٚ یتھ دٮ۪ماغس۔ ہاے خۄدایا، زبردست دُلاوس منٛز پھسیس۔ ووٚنُم لالن، فلک چھِ زیادٕ بٮ۪مار۔ کیٛاہ کرٕ خۄدایا؟ ہُپٲرۍ ووٚنُم فلکن۔ میٲنِس مٲلِس تہٕ مےٚ مٔشراو۔ کوٗتاہ برداشت کرٕ بہٕ؟ فلک، ہدے کوٚرُتھ ژےٚ مےٚ جواب، مگر مےٚ منٛز چھِ وُنہِ تہِ اِنسٲنیت زِندٕ۔ میون فرض چھُ بنان، مےٚ پزِ خبرِ ژےٚ گژھُن۔ میون ضمیٖر نہ چھُنہٕ یہِ مانان بہٕ بیٚہمہٕ ژھۄپہٕ کٔرِتھ فلک۔ مےٚ ووٚتھ سخ ٹینشن۔ محبت تو ہم دونوں نے ہی کیا تھا، پر دکھ درد میرے ہی نصیب میں کیوں لکھا تھا؟ لالا۔ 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 عرفان، واپس کیٛازِ درٛاو؟ بہٕ آیَس لالَس نِش۔ ہَدٕ لالٕے چھُ خبر کوٚت گوٚمُت۔ عرفان، اوکُن یوکُن کیٛاہ چھُکھ وٕچھان؟ لال نہ چھُے نہٕ ییٚتٮ۪ن۔ بہٕ چھَس نا ییٚتٮ۪ن، مےٚ کُن چھُے نا گژھان برداش وٕچھُن۔ فلک، کیٛاہ وٕچھ ژےٚ کُن؟ یِمن نظرو وٕچھ وٕنیُک تام سورُے دھوکھے۔ کُس ویلیو تھوٚوُتھ ژےٚ میانٮ۪ن نظرن؟ یِمن ہے روٗد نہٕ کانٛہہ وقار۔ مےٚ چھُ پَے عرفان، ژٕ کیٛاہ چھُکھ یِم اولہٕ دولچہِ کَتھٕ وَنان؟ ژےٚ ہا آسی میانہِ وَننہٕ سۭتۍ اوترٕ مُشکِل گوٚمُت۔ تَتھ تہِ چھُ کینٛہہ وجہ۔ تَتھ ہا چھُم خۄدا گواہ۔ کیٛاہ وَنَے عرفان؟ مےٚ چھُ دِلَس پٮ۪ٹھ بار۔ آز ہا چھے ژےٚ میٲنۍ کہانی بوزٕنۍ سٲرٕے۔ بوز عرفان۔ فلک، کر یہِ ژھۄپہٕ۔ مہ تُل یہِ پرٛانہِ دٔلیٖل بیٚیہِ۔ یہِ گوٚو تہٕ تہِ ہاے گوٚو۔ مہ لاگ مےٚ یہِ پرٛانہِ دٔلیٖل بیٚیہِ وَنہِ۔ بہٕ آیَس وٕنکٮ۪س یور بطورِ اِنسٲنیت۔ ییٚلہِ چٲنۍ مٲلۍ ووٚنُم تَتہِ، یِتھ کٔنۍ چھےٚ سۄ بٮ۪مار۔ مےٚ نَے روٗد نہٕ تابٕے۔ مےٚ ہا دوٚپ، ساروی کھۄتہٕ بوٚڑ چیٖز چھِ اِنسٲنیت۔ تَمہِ موٗجوٗب آس بہٕ ژےٚ نِش۔ تہٕ ژےٚ لاجہِ تَتہِ بیٚیہِ یِم پرٛانہِ دٔلیٖل وَننہِ۔ بہٕ ہے بوزٕ ہا تیٚلہِ۔ تَتھ ہے گژھِ ہے سۄے فلک آسٕنۍ، ییٚمۍ فلکن مےٚ سۭتۍ پٔزۍ پٲٹھۍ محبت اوسُم کوٚرمُت۔ سۄ یِمے تَمے دۄہ، ییٚمہِ دۄہ تٔمۍ مےٚ لاسٹہٕ جواب کوٚر۔ ژٕ نہ چھُکھ نہٕ میٲنۍ کَتھٕے بوزان۔ ژےٚ چھُیا باسان مےٚ چھُ مَزٕ لگان یَتھ بِستَرَس منٛز بِہُن؟ یہِ ہا گوٚو مےٚ عرفان چانہِ وجہ سۭتۍ۔ چونُے یوت چھَس سونٛچان۔ ژٕ نہ چھُکھ نہٕ سَمجھٲنی تِمَے کَتھٕ۔ وَنہٕ کَس خۄداے۔ ہے، بہٕ نَے آس نہٕ ژٕ واتناونہِ یور۔ ژٕ نہ چھُکھ عرفان میون بوزٲنی۔ فلک، کیٛاہ بوز چون؟ مےٚ بوٗز واریاہ چون۔ أمۍ بوزنہٕ منٛز کیٛاہ درٛاو؟ ژےٚ چھے میٲنۍ حقیٖقت بوزٕنۍ۔ مےٚ چھُے دم گوٚمُت، عرفان۔ دِ معٲفی، دِ معٲفی۔ وۄنۍ ہے بوزِ میٲنۍ کتھ اکھ۔ بہٕ نہ چھُس نہٕ یور آمُت ژٕ ودناونہِ۔ بہٕ آیس یور، مےٚ دوٚپ بہٕ وٕچھِ ژٕ چھَکھا ٹھیٖک۔ وۄنۍ ہے چھُ سورُے سہل۔ خۄدا تھٲینَے ہر ہمیشہٕ خۄش، بیٚیہِ تھٲینَے ہر ہمیشہٕ آباد۔ عرفان ہے اوس تہِ برباد، تہٕ روٗد تہِ بربادٕے۔ بیٚیہِ خۄدایَس حوالہٕ۔ پَنُن ہے تھٲیزِ خیال۔ بہٕ نیرَے۔ فلک، اکھ کتھ ہے تھٲیزِ یاد۔ ییٚلہِ تہِ محبت کران آسَکھ، محبت ٲسۍ کران سوٗنٛچِتھ سمجھِتھ۔ سٲری خلق نہ چھِنہٕ ہِوی آسان۔ اَمہِ سۭتۍ گٔے واریاہ برباد۔ بیٚیہِ خۄدایَس حوالہٕ، پَنُن ہے تھٲیزِ خیال۔ میٛٲنۍ کَتھ بوز۔ ژےٚ اوسُے دۄہَے یِہوٚے دَپان۔ میٛٲنۍ کَتھ بوز۔